إلا شعبان ورمضان۔ سنن الترمذی، حدیث نمبر 736۔ اُمِ سلمہ سٕنٛز موج کران روایت، فرماوان، ما رأيت النبي صلى الله عليه وسلم، مےٚ نہ حض وُچھ پنُن جانِ جانان جناب محمد رسول اللہ صلی اللہ علیہ وسلم يصوم شهرين متتابعين، لگاتار۔ ہیٚرِ کنہِ کٔر عائشہ صدیقہ رضی اللہ تعالیٰ عنہا روایت، سُہ تہِ تھٲیزیو یاد، یہِ چھِ ٲٹھِم روایت وٕنکٮ۪ن بہٕ عرض کران۔ ہیٚرِ کنہِ کٔر عائشہ رضی اللہ تعالیٰ عنہا، ییٚتٮ۪ن چھُ فرماوان حضرت اُمِ سلمہ رضی اللہ تعالیٰ عنہا، فرماوان، ما رأيت النبي صلى الله عليه وسلم يصوم شهرين متتابعين۔ مےٚ نہ حض وُچھ پنُن حبیب جناب محمد رسول اللہ صلی اللہ علیہ وسلم لگاتار زٕ رٮ۪تھ تھاوان روزٕ کینٛہہ۔ تیٚلہِ کیٛاہ؟ إلا شعبان ورمضان، لیکن شعبان تہٕ رمضان ورٲے۔ باقین رٮ۪تن منٛز تہِ اوس نبی اکرم صلی اللہ علیہ وسلم ہُنٛد معمول کہِ روزٕ ٲسۍ تھاوان، لیکن لگاتار نہ حض وُچھ مےٚ کینٛہہ سوائے شعبان تہٕ سوائے رمضانس منٛز جناب نبی اکرم شفیع اعظم صلی اللہ علیہ وسلم روزٕ تھاوان۔ یِم کٔرۍ مےٚ ٲٹھ حدیث مبارکہ تۄہہِ برونٛہہ کنہِ بیان، صرف کتھ پٮ۪ٹھ؟ شعبان کِس رٮ۪تس۔ شعبانٕچ 15ہِم رات، یہِ چھِ الگ، اس کے بارے میں الگ احادیث ہیں۔ کم سے کم 11، 12 احادیث مبارکہ چھِ یتھ رٲژ خاص، خاص طور پر یتھ رٲژ۔ گۄڈنیُک حدیث پاک یتھ رٲژ ہٕنٛدِس بارس منٛز فرماوان معاذ بن جبل رضی اللہ تعالیٰ عنہ، فرماوان، أن النبي صلى الله عليه وسلم، يطلع الله تعالى إلى خلقه في ليلة النصف من شعبان فيغفر لجميع خلقه إلا مشرك أو مشاحن۔ یہِ حدیث پاک چھُ ابن ماجہس اندر، 1390 حدیث نمبر چھُ۔ فرمووُکھ حضرت معاذ بن جبل رضی اللہ تعالیٰ عنہ روایت کران حدیث مبارک، فرماوان نبی اکرم شفیع اعظم صلی اللہ علیہ وسلم فرمووُکھ رب ذوالجلال چھُ پننہِ صفت اعتبار، پننہِ طاقت اعتبار، یِتھ کٔنۍ تٔمۍ سُنٛد ہاو باو چھُ رب ذوالجلال سُنٛد، فرماوان، في ليلة النصف من شعبان، رب ذوالجلال چھُ وسان آسمان دُنیاہس پٮ۪ٹھ۔ مےٚ کوٚر اوترٕ جمعہ تہِ، پٔتمہِ جمعہ تہِ عرض کہِ نبی اکرم شفیع اعظم صلی اللہ علیہ وسلم فرمو، یِتھ کٔنۍ ییٚمہِ زٔمیٖن پٮ۪ٹھ آسمانس تام خلا چھِ، یوٗتاہ اتھ ڈسٹنس چھِ، ییٖژاہ اتھ ڈسٹنس، یِتھَے کٔنۍ چھِ ہر کُنہِ آسمان بعد بیٚیِس آسمانس تام جاے۔ رب ذوالجلال چھُ فرماوان، یہِ نبی اکرم صلی اللہ علیہ وسلم چھُ فرماوان، رب ذوالجلال چھُ 15ہمہِ شعبان، 15ہمہِ شعبان، انشاءاللہ یتھ منٛز تُہۍ تہٕ بہٕ وٕنکٮ۪ن رب ذوالجلال سُنٛد تہٕ نبی اکرم صلی اللہ علیہ وسلم سُنٛد تذکر کران چھُ، رب ذوالجلال تھٲیِن پننِس بارگاہس منٛز قبوٗل۔ آمین۔ فرماوان، أتھۍ رٲژ منٛز چھُ رب ذوالجلال وسان آسمان دُنیاہس پٮ۪ٹھ۔ آسمان کمہِ دۄہ؟ یتھ أسۍ ونان چھِ شبِ برات۔ فیغفر لجمیع خلقہ، پتہٕ حض چھُ کران مکمل رٮ۪تس روزٕ تھاوان رمضان ورٲے، الا رمضان وما رأیتہ فی شہر اکثر صیام منہ فی شعبان۔ یعنی گۄڈٕ چھِ کران نفی، مےٚ نہ سا وُچھ نبی اکرم صلی اللہ علیہ وسلم رمضان ورٲے بیٚیہِ تہِ کانٛہہ رٮ۪تھ لگاتار روزٕ تھاوان۔ لاسٹس فرماوان، لیکن مےٚ وُچھ، لیکن مےٚ وُچھ نبی اکرم شفیع اعظم صلی اللہ علیہ وسلم اکثر روزٕ تھاوان رٮ۪تس منٛز رمضان ورٲے، سُہ کُس گوٚو؟ شہرِ شعبان۔ سُہ گوٚو شہرِ شعبان۔ شہرِ شعبانُک اوس یوٗت خاص اہتمام فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ صحابہ صٲبن ہُنٛد حال اوس یہِ، صحابہ کٲشِر پٲٹھۍ یتھ ونان کمر گنٛڈُن، تِم ٲسۍ شعبان پٮ۪ٹھ کیٛاہ رجب پٮ۪ٹھٕے لاگان گنٛڈُن۔ اور أسۍ چھِ وٕچھان حدیث پاک چٮ۪ن بجن بجن کتابن منٛز چھُ لیکھِتھ کہِ نبی اکرم شفیع اعظم صلی اللہ علیہ وسلمن ہُنٛد عام معمول اوس، یا ایھا المزمل، قم الليل إلا قليلا، نصفه أو انقص منه قليلا۔ اے ژادر ولن والہِ، گژھ حض کھڑا۔ قم الليل إلا قليلا۔ یہِ اوس عام حال جناب محمد رسول اللہ۔ یِم زن صحابہٕ صٲب روایت کران، ازواج مطہرات روایت کران کہ یوٗت قیام ٲسۍ کران جناب محمد رسول اللہ صلی اللہ۔ پتہٕ پیوٚو رۄبس پانے ونُن، میانہِ ٹاٹھہِ، یوٗت مہٕ تھکراو پنُن پان۔ صحابہٕ صٲب، ازواج مطہرات فرماوان، یوٗت أسۍ قیام کران جناب محمد رسول اللہ صلی اللہ علیہ، پایہِ نازنیٖنن اوس ورم کھسان۔ پایہِ نازنیٖنن اوس ورم کھسان۔ اَکہِ وِزِ کوٚر یِتھَے کٔنۍ سانہِ ماجہِ سوال جناب محمد رسول اللہ صلی اللہ علیہ، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ کیٛاہ ضروٗرت یہِ زیادٕ عبادت کرٕنۍ رۄبِ ذوالجلال سٕنٛز؟ تُہۍ تٔمۍ سٕنٛدۍ حبیب چھِو، تُہۍ تٔمۍ سٕنٛدۍ ٹٲٹھۍ چھِو۔ واپس دیُتُکھ جواب جناب محمد رسول اللہ، مےٚ چھُنا رۄبن یوٗتاہ عنایت کوٚرمُت، صحتٕکۍ چیٖز گٔنٛزرٲوِتھ نبی اکرم شفیع اعظم۔ مےٚ چھُنا فلٲنی چیٖز کوٚرمُت رۄبن عطا، مےٚ چھُنا فستٲنی چیٖز کوٚرمُت رۄبن عطا۔ پتہٕ کیٛاہ فرمووُکھ؟ أفلا أكون عبدا شكورا۔ کیٛاہ ییٖتیٛاہ چیٖز عطا کرنہٕ بعد، أفلا أكون عبدا شكورا، کیٛاہ بہٕ بنہٕ نا تٔمِس رۄبِ ذوالجلال سُنٛد شُکُر گُزار بنٛدٕ کینٛہہ؟ بہٕ بنہٕ نا تٔمِس رۄبہٕ سُنٛد شُکُر گُزار بنٛدٕ کینٛہہ؟ ترٛٮ۪ن ترٛٮ۪ن دۄہن اوس نبی اکرم شفیع اعظم صلی اللہ علیہ وسلم سٕنٛدِ گرِ دان دزان کینٛہہ۔ وَن حض خۄدا چھُے گواہ، اَسہِ چھِنہٕ حض گرس منٛز آسان ہر دۄہ زٕ زٕ ترٛےٚ ترٛےٚ سِنۍ؟ أفلا أكون عبدا شكورا، اس سے زیادہ کون مستحق ہو سکتا ہے؟ کیٛاہ اَسہِ پزِ نا تٔمِس رۄب سُنٛد شُکُر کرُن؟ نبی اکرم کران اتھ پٮ۪ٹھ شُکُر، ترٛٮ۪ن دۄہن چھُنہٕ دانٕے دزان۔ رٮ۪تہٕ بعد چھُ گژھان، روزدر چھُ روزان۔ تمہِ بعد تہِ عباداتن منٛز کٕہٕنۍ کمزوری۔ اگر تھوڑا بہت کلس دود کرِ، ژٕ کیٛازِ اوسُکھ نہٕ نٮ۪ماز؟ ہے، مےٚ حض اوس یہِ کلہٕ دود خطرناک، امہِ موٗجوٗب آسُے نہٕ نٮ۪ماز۔ ژےٚ حض گٔیی مےٚ زٕ ترٛےٚ دۄہ مسجد کُن وٕچھنَسٕے، مےٚ اوس نا بُخار کھوٚتمُت۔ یپٲرۍ کیٛاہ فرماوان نبی اکرم شفیع اعظم صلی اللہ، اہن یہِ رہبر تہٕ رہنما چھُنا سون، رہبر تہٕ رہنما چھُنا سون، تیٚلہِ ما چھُ یہِ رہبری، اتھ ما ونو أسۍ چھِ برابر رہبر مانو؟ ییٚتٮ۪ن اَسہِ باسہِ اللہ رب العزت بچٲیِن، تتٮ۪ن کرو رُخ یُکُن، بُتھ کرو جناب محمد رسول اللہ۔ ییٚتٮ۪ن اَسہِ باسہِ نہ حض، اتٮ۪ن تھاوو نٮ۪ٹھٕے پٮ۪ٹھ، حالس کرو رُخ یُکُن۔ خاندرُک سلسلہٕ یی، تمہِ ساتہٕ گوٚو سون رُخ ہُکُن۔ ییٚمہِ ساتہٕ باقٕے چیٖزن ہُنٛد یی، اللہ تعالیٰ بچٲیِن، مرنُک سسٹم یی، گرس منٛز گژھِ کانٛہہ اموات گژھِ کانٛہہ، تمہِ ساتہٕ گوٚو أنِو حض قرآنِ پاک، تمہِ ساتہٕ گوٚو أنِو حض مولوی صٲب، أنِو حض فستٲنی صٲب۔ امہِ ساتہٕ امہِ حساب چھُکھ ژٕ پننہِ عملہِ سۭتۍ چھُکھ ژٕ دِوان ہٲیِتھ، نعوذ باللہ من غضب اللہ، دیٖن چھُ انکمپلیٹ۔ کیازِ ییٚتٮ۪ن چھِ اَسہِ رہبری کٔرمٕژ، ہُتٮ۪ن چھَکھ نہٕ رہبری کٔرمٕژ۔ یہِ چھِ أسۍ عملہِ سۭتۍ دِوان ہٲیِتھ، زیوِ چھِنہٕ وَنان کینٛہہ۔ حالانکہ عملن چھُ دیٖن ہیٚچھنومُت نبیَن سانہِ باپتھ۔ یہِ نعتِ مبارکہ پوٚر مےٚ اَوٕ موٗجوٗب۔ عملن چھُکھ ہیٚچھنومُت۔ بہرحال، شعبانٕچ فضیلت اوسُس بہٕ عرض کران۔